زیادٕ کتھٕ چھنہٕ۔ بہٕ اوسُس اکبر صٲبنہِ فرزندا۔ مےٚ نِش گٔے کہوٹ، سۄ گٔے پریکٹیکل۔ تھیوری نہٕ، تھیوری گوٚو اصلٲحی واز۔ اگر کٲنٛسہِ یقیٖن چھُنہٕ، سُہ وۄتھِن تھوٚد، زیادٕ نہٕ کینٛہہ، نمبلہار تام کھسو، بہٕ کھولہٕ صمد میٖرٕنۍ قبر۔ ییٚلہِ نہٕ تیُتھُے نیرِ صمد میٖر، تیٚلہِ گوٚو۔ مگر کس ہا گٔژھِو کھڑا، مُقابلہ کٔرِو کانٛہہ، مُقابلہ کٔرِو کانٛہہ۔ یِم یہِ شرک، پرک، بدعت، کفر، ییٚتہِ چھُنہٕ شرک مشرک کانٛہہ۔ ییٚتہِ چھِ سٲری مُسلمان۔ ییٚتہِ چھِ سٲری۔ ییٚتہِ چھُنہٕ مرتد ورتد۔ ییٚتہِ چھُنہٕ گُستاخ وُستاخ۔ ییٚمۍ پوٚر لا الہ محمد رسول اللہ، سُہ کیٛاہ واتہِ اَسہِ؟ وَن بَڑِ۔ نفرت کٔرِو دفن۔ نفرت مٹٲیِو بڈگامہِ کیو۔ جوانو، مےٚ سۭتۍ دِیِو آواز، تیار چھُوا کِنہٕ نہ؟ نفرت کٔرِو دفن۔ پتہٕ گوٚو سٲنِس صوٗفی مشرب کٮ۪ن معمولاتن پٮ۪ٹھ کانٛہہ اعتراض، تَمہِ ساتہٕ وَنو بہٕ، تُہۍ بِہِو سا گرِ۔ تُہۍ بِہِو گرِ۔ تَمہِ ساتہٕ نیرو أسۍ انشاءاللہ تنہا۔ سید احمد کبیر رفاعی، یُتھُے أمۍ نبی صٲبس کوٚر نا عرض، دٔچھُن اَتھٕ پٮ۪نَے، دَپُن گژھِ دستِ نازنیٖن، نتہٕ گژھِ دَپُن دستِ مُبارک، نتہٕ گژھِ دَپُن دستِ رحمت۔ اَتھ گوٚو یہِ پنجہِ۔ یہِ چھُ مےٚ دوس اکھ ونان، دوٚپُن، کینٛژھن ہٕنٛز پنجہِ، کینٛژھن ہٕنٛز اَتھٕ، کینٛژھن ہٕنٛز دَس، کینٛژھن ہٕنٛز دستِ پاک، کینٛژھن ہٕنٛز دستِ نازنیٖن۔ یِتھے پٲٹھۍ چھُ مےٚ ونان سُہ، دوٚپُن، کینٛژھن ہٕنٛز أچھ، کینٛژھن ہٕنٛز لال، دوٚپُن، کینٛژھن ہٕنٛز چشمانِ مُبارک۔ یہِ چھُ اَتھٕ آسان پرٛٮ۪تھ کٲنٛسہِ، یہِ چھُ پتہٕ بنان دستِ نازنیٖن۔ تۄہہِ ما چھُو وٕنہِ، مطلب، بہٕ چھُسو تُہۍ وٕنہِ تیار کران بوزنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ ییٚلہِ مےٚ باسہِ نا تُہۍ لٔگِو وۄنۍ بوزنہِ، وٕنہِ چھِو نہٕ تُہۍ بوزان، سٲری کٔشیٖرِ ہِنٛدۍ جوان، وٕنہِ چھِو نہٕ تُہۍ بوزان کِہیٖنۍ۔ تُہۍ دٔرِو نا گۄڈٕنٮ۪تھ ؤرِیَس کھنٛڈَس بوزنَس، پَتہٕ وَنہو تۄہہِ بہٕ کَتھٕ۔ یہِ کِتھ؟ انشاءاللہ، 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 انشاءاللہ۔ دس کِتھ پٲٹھۍ چھُ بنان دستِ نازنیٖن؟ سمجھ آوا؟ ووٚنمو نا راتھ کتہِ؟ اوترٕ کۄلبُگ۔ مولانا اشرف علی تھانوی صٲب لیکھان، مُرشِد سٕنٛزِ ژھایہِ پٮ۪ٹھ گژھِ نہٕ کھۄرٕے۔ سُہ مُرشِد تہِ زاو نا ماجے، أسۍ تہِ زاے نا ماجے۔ سُہ کٔمۍ چیٖزن واتنوو تتھ کمالس؟ یہِ چھُ سمجھُن۔ آو یہِ سمجھ؟ کیٛازِ اکثر وٕچھ مےٚ سٲنۍ لڑکہٕ یِتھے پٲٹھۍ ونان، ہے، نبیَن ووٚن، صلی اللہ علیہ وسلم۔ میٖر صٲبن دوٚپ، 10000 بار زٮ۪و بہٕ چھلہٕ ہا یا محمد۔ ہے، وۄنۍ دوٚپمَے یہِ زُو، وۄنۍ دوٚپمَے یہِ زُو۔ ییٚلہِ عرض کوٚر ٹٲٹھِس نبیَس، دٔچھُن دستِ پاک کڑ حظ۔ ییٚتہِ چھُوا؟ زیادٕ کتھٕ چھنہٕ۔ بہٕ اوسُس اکبر صٲبنہِ فرزندا۔ مےٚ نِش گٔے کہوٹ، سۄ گٔے پریکٹیکل۔ تھیوری نہٕ، تھیوری گوٚو اصلٲحی واز۔ اگر کٲنٛسہِ یقیٖن چھُنہٕ، سُہ وۄتھِن تھوٚد، زیادٕ نہٕ کینٛہہ، نمبلہار تام کھسو، بہٕ کھولہٕ صمد میٖرٕنۍ قبر۔ ییٚلہِ نہٕ تیُتھُے نیرِ صمد میٖر، تیٚلہِ گوٚو۔ مگر کس ہا گٔژھِو کھڑا، مُقابلہ کٔرِو کانٛہہ، مُقابلہ کٔرِو کانٛہہ۔ یِم یہِ شرک، پرک، بدعت، کفر، ییٚتہِ چھُنہٕ شرک مشرک کانٛہہ۔ ییٚتہِ چھِ سٲری مُسلمان۔ ییٚتہِ چھِ سٲری۔ ییٚتہِ چھُنہٕ مرتد ورتد۔ ییٚتہِ چھُنہٕ گُستاخ وُستاخ۔ ییٚمۍ پوٚر لا الہ محمد رسول اللہ، سُہ کیٛاہ واتہِ اَسہِ؟ وَن بَڑِ۔ نفرت کٔرِو دفن۔ نفرت مٹٲیِو بڈگامہِ کیو۔ جوانو، مےٚ سۭتۍ دِیِو آواز، تیار چھِوا کِنہٕ نہ؟ نفرت کٔرِو دفع۔ پتہٕ گوٚو سٲنِس صوٗفی مشرب کٮ۪ن معمولاتن پٮ۪ٹھ کانٛہہ اعتراض، تَمہِ ساتہٕ وَنو بہٕ، تُہۍ بِہِو سا گرِ، تُہۍ بِہِو گرِ۔ تَمہِ ساتہٕ نیرو أسۍ انشاءاللہ تنہا۔ ییٚمِس کتھ آسہِ کرٕنۍ، سُہ کرِ اَسہِ سۭتۍ کتھ، تۄہہِ سۭتۍ نہٕ کینٛہہ۔ مگر تُہۍ پٔکِو نقشس پٮ۪ٹھ، تُہۍ پٔکِو کتھِ پٮ۪ٹھ۔ سمجھ چھا یِوان؟ تنہٕ گٔے 900 ؤری۔ کٔژ؟ 900 ؤری ہیٚتھ چھُ یہِ کِتابن منٛز یِوان لیکھنہٕ۔ 900 ؤرین منٛز ووٚن نہٕ کٲنٛسہِ یہِ چھُ غلط۔ از کِتھ پٲٹھۍ مانو أسۍ؟ تَلہ کتھ کر۔ مگر بوز میانہِ لولہٕ والیا، علمدارس ذمہٕ دار مانن والیو، سلطانس پنُن جان ونن والیو، امیر کبیرس پنُن پیر ونن والیو، زان شاہس بادشاہ ونن والیو۔ وارٕ بوز، ییٚلہِ أمۍ ووٚن ٹٲٹھِس نبیَس دٔچھُن دستہِ پاک کٔڑِو حض نٮ۪بر، شفقت کٔرِو۔ 90,000 حاضریٖن ٲسۍ تتٮ۪ن جمع۔ 90,000 حاضریٖنن منٛز کوٚر تاجدارن دستہِ ناز دِنۍ۔ ترٛیش دام گوٚژھ۔ مصطفیٰ۔ بادشاہ۔ کٔرتنو دۄن جہانن دستگیری، پھٔلرٲوتن تُہنٛز جوٲنی، تھٲوتنو خۄش تہٕ خۄشحال، ہٲوتن نبی تُہنٛدِ کردارُک بہار۔ پروردگارا، یِمن ظٲہِر باطن منور، ییٚمِس جوانس ییٚتٮ۪ن پریشٲنی چھِ از کاسُس، خدایا، زن چھُ صٲبنہِ پاس از کاسُس، یُس ییٚتٮ۪ن تنگ چھُ سُہ کرُن آزاد، یُس بند چھُ سُہ کرُن آزاد۔ ییٚتہِ چھُوا؟ سفید ریش چاچن دوٚپ ودان ودان خدایس، کیٛاہ آسہِ نا یِہوٚے کٔڑ؟ بدلہِ نہ آسہِ جوانن ہٕنٛز جوٲنی، سانٮ۪ن چشمن حیا، شرم، کنن حلال بوزنُک توفیق، ٲسہٕ حلال کھٮ۪نُک توفیق۔ یس تہِ زرٛانٛٹھ زلتھ چھِ، سۄ کاس خدایا، سۄ کاس خدایا۔ وُنہِ پپہٕ کِس گامس کاس زرٛانٛٹھ تہٕ زلتھ، یتھ علاقس کاس، سٲرسٕے کٔشیٖرِ، تمام مسلمانن۔ نِندٕر ما کھٔژوٕ؟ اللہ، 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 اللہ۔ کٔژن ساسن؟ وٕچھ أمۍ کیٛاہ کوٚر، وٕچھ أمۍ کیٛاہ کوٚر۔ یُتھُے اورٕ آو نا، أمۍ ترٛوو پان، وٕچھ صوٗفی کس ونان۔ أمۍ ترٛوو پان مسجد نبوی کِس دروازس پٮ۪ٹھ پتھر۔ دراز ترٛووُن پان۔ ساروٕے دوٚپُس، حضرت، یہِ کیٛاہ چھُکھ کران؟ اسہِ مہ انار۔ فرمونکھ، ناو، ناو۔ از گٔے نبیَس 500 ؤری بظٲہِر پردٕ کٔرمٕتِس۔ از تام نہ چھُ نبیَن دستِ نازنیٖن کٲنٛسہِ ہٕنٛدِ خٲطرٕ کوٚڑمُت نٮ۪بر کینٛہہ۔ از کوٚڑ ٹٲٹھۍ نبیَن دستِ نازنیٖن نٮ۪بر۔ خبر امہِ سۭتۍ ما سمجھٕ بہٕ پنُن پان تُہنٛدِ کھۄتہٕ بہتر۔ مےٚ ما گژھِ امہِ سۭتۍ تکبر؟ مےٚ ما گژھِ عجب؟ وۄنۍ پٔکوُم تۄہہِ پیٚٹھۍ، بہٕ دَپہٕ پانَس، پانہ ژٕ چھُکھ سُے، ییٚمِس یِمو کھۄر پکنٲے پیٚٹھۍ، ژٕ کیٛاہ لَوَکھ؟ أمِس چھِ وَنان صوٗفی۔ کیٛاہ چھِس وَنان؟ یہِ چھُنہٕ ہُہ۔ کوٚت گٔے کِتاب؟ نِیو نا تۄہہِ اوٗرۍ؟ یہِ چھُ، بہٕ پھِراو ورق زٕ تہٕ یِمن ہاوٕ ہا بہٕ۔ یِتھ پٲٹھۍ نا، یہِ چھُنہٕ ہُہ، پھِر ورق، پھِر ورق، میٲنۍ کتھ کتٮ۪ن نیرِ، میٲنۍ کتھ کتٮ۪ن نیرِ؟ دِوان نظر، مخالفت کتٮ۪ن نیرِ؟ ہتا، ژٕ کُس واز پران؟ ییٚلہِ ژےٚ دِلسٕے منٛز فتنہٕ چھُے، تُہۍ چھِوا ییٚتۍ؟ ژٕ کُس واز پران؟ ژٕ کُس واز پران؟ أتھۍ پٮ۪ٹھ چھُ مےٚ اختتام کرُن۔ مےٚ ووٚن نا صوٗفی، بوٗزِو، یِہوٚے سید احمد کبیر رفاعی چھُ اَکہِ دۄہ وَتہِ نِوان تشریٖف، اَتہِ وُچھُن ہوٗن۔ کُس وُچھُن؟ تۄہہِ چھُوا خٲرشہِ لد ہوٗن وُچھمُت؟ یِہوٚے خٲرشہِ لد ہوٗن وُچھ أمۍ۔ یہِ نہٕ پٔکِتھ ہٮ۪کان، أمِس نہٕ جتھ تہِ روٗزمٕژ۔ سید احمد، وُچھ وۄنۍ أتھی، وُچھ وۄنۍ ہٮ۪کوا أسۍ ؤنِتھ اولیاء کا دامن نہیں چھوڑیں گے؟ جذبس منٛز چھُ ٹھیٖک وَنُن، مگر اَسہِ چھُنہٕ وُنہِ اولیاہن ہُنٛد دامن اَتھس منٛز آمُت۔ انوا انشاءاللہ؟ انوا انشاءاللہ؟ ہمسایہِ آسہِ بٮ۪مار، أسۍ چھِنہٕ سننٕے۔ رشتہٕ دار آسہِ بٮ۪مار، أسۍ چھِنہٕ۔ غریٖب آسہِ بٮ۪مار، أسۍ چھِنہٕ۔ وۄنۍ ییٚلہِ کٲنٛسہِ بٮ۪مارس سنو، سۄ چھِ آسان فارملٹی۔ چھا آسان؟ تتھ منٛز نہٕ رضایہِ خۄدا دگان۔ تو کرور بزے نمازا ہٮ۪کنو فیل گٔژھِتھ۔ کرور بزے نماز ہٮ۪کنو فیل گٔژھِتھ۔ مگر اگر ییٚمِس حٲفظ صٲبُن دِل اَکہِ لٹہِ خۄش گوٚو، یہِ گژھِ نہٕ فیل زٕہٕنۍ۔ یہِ عمل گژھی نہٕ فیل۔ مےٚ پٔر ٲدی روایت، بایزید بسطامس مُتعلق بیٛاکھ دیوبندی لٹریچر منٛز۔ ییٚلہِ تِمو دُنیا منٛز تشریٖف نیوٗ، رۄبن فرمونس، "بایزید کیٛاہ اوٚنُتھ؟" بایزیدن دوٚپُس، "یورٕ خۄدایا، کِہیٖنۍ اوٚنُم نہٕ، بہٕ نَے چھُس کُنے لایق، بس چانہِ کرمٕچ اُمیدا چھم۔" رۄبن فرمونس، "بایزید، عملہٕ کرٮ۪تھ واریاہ۔" مگر ییٚلہِ تٔمِس برارِ وُشنیر کوٚرُتھ نا، تَمے عملہِ ہٕنٛدِ پاسہٕ بخشے۔ بایزید بسطامی اوسمُت اَکہِ دۄہ گرِ، راتھ کیُتھ ووٚتھمُت تھوٚد، اَتہِ وٕچھمٕژ برٲر، أمۍ سٕے تۭر یہِ تھرتھراوان یہِ برٲر۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتہِ چھِ کٲشِرۍ تِم واریاہ جوان یِم حجس گٔے، ماجہِ ہیوٚتُکھ نہٕ رۄخصتٕے۔ سۄ ٲس نا بیٚیِس بٲیِس نِش۔ یہِ کُس اسلام گوٚو؟ یہِ گوٚژھ طاقت آسُن مےٚ اَتھِ۔ بہٕ وَنَے ژےٚ أکِس گھنٹس منٛز سٲرسٕے کٔشیٖرِ اسلام کَتھ چھُ وَنان۔ پتہٕ چھُکھ نیران جذباتن منٛز، پٔٹھِم پور چھُنہٕ کُنے آسان، مارناوان چھُکھ پنُن پان ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ یہِ چھے نہٕ پتہٕے چٲنۍ جوٲنی کوتاہ لَیہِ، کرُن کیٛاہ چھُ تہٕ کتہِ پٮ۪ٹھ چھُ شروٗع کرُن۔ واتناوان چھُکھ پرٛٮ۪تھن نۄقصان۔ کِنہٕ غلط چھُس وَنان؟ کیٛاہ اوسُس عرض کران؟ أسۍ ٲسۍ تھر تھر ٲس نا أمِس۔ أمۍ تُج یہِ تھوٚوُن پننِس بسترس منٛز۔ کوٚرنس وُشنیر، ترٛٲوُن یَلہٕ۔ رۄبن فرمونس، تمی برارِ وُشنیر کرنہٕ کہِ عملہِ ہٕنٛدِ برکت بخُش مے۔ اَکُے، بہٕ چھُس نہٕ زیادٕ بار تہٕ اَکُے کٲم وَنو بہٕ۔ یہِ کٔرِو پۄختہٕ ارادٕ، ستاوُن نہٕ کٲنٛسہِ۔ تُہۍ کٔرِو ارادٕ۔ ستاوُن نہٕ، بیٚیِس لگو بکار۔ اگر نہٕ بکار تہِ لگوس، شر تہِ واتناووس نہٕ، نۄقصان تہِ واتناووس نہٕ، تکلیف تہِ واتناووس نہٕ۔ کیٛازِ أسۍ کیٛاہ دَپان، اولیاء کا دامن؟ أسۍ کیٛاہ وَنان، حنفی مذہب؟ صوفی مشرب گوٚو یہِ۔ أمۍ تُل ہوٗن تہٕ نیوٗن گرٕ۔ اللہ، ییٚمِس نبی مصافحہ کرِ۔ أمۍ کیٛاہ نیوٗ ہوٗن؟ کوٚرنس علاج وغیرہ، گوٚو نا ٹھیٖک، یہِ فِٹ۔ پتہٕ ووٚن پننٮ۪ن مُریٖدن، دوٚپنکھ، اگر کانٛہہ تۄہہِ منٛز ذِمہٕ دٲری نی، صُبحس تہٕ شامس أمِس ہوٗنِس غذا برابر کرِ تہٕ سُہ نِیِو أمِس گرٕ۔ اگر نہٕ کانٛہہ ذِمہٕ دٲری نی پانس پٮ۪ٹھ، تیٚلہِ چھُ مےٚ نِش تھاوُن، بہٕ ہٮ۪کن نہٕ یہِ اور ترٛٲوِتھ۔ دانش، وۄتھ ژٕ تھوٚد۔ فیضان، فیضان، حافظ فیضان کوٚت گوٚو؟ تَلہ ییٚتٮ۪ن پَر اَکھ شعرا کھوژ تہٕ بہٕ ژٕ کھوژا کھوژمُت۔ یہِ حظ چھُ حٲفظ نا۔ پَنٕنۍ پٲٹھۍ چھِم أمِس پٮ۪ٹھ واریاہ نظرٕ۔ ٲدۍ تہِ اوسُس گاڑِ منٛز وَنان، مےٚ دوٚپُس، اگر مِصر تہِ گژھکھ، مِصرٕ تہِ اَنی میون زوٚن شاہ واپس۔ مےٚ چھُ سٮ۪ٹھاہ اَصٕل پٲٹھۍ چھِوا تُہۍ؟ یہِ چھِ ٲخری کَتھ۔ مےٚ کوٚر نا أتھۍ پٮ۪ٹھ، یُس بہٕ پَکناوان چھُس وٕنکیٚس، سید احمد کبیر رفاعی سٕنٛز۔ کوٚت نیوٗن، کیٛاہ فرموو یِمن؟ اگر ہوٗنِس تُہۍ صبح شام غذہٕچ ذمہٕ دٲری نِیِو، تیٚلہِ نیٖوُن، نتہٕ تھاوَن بہٕ۔ اکھ دۄہ ووت، ییٚلہِ زٔمیٖن چھُنہ آسان برابر، نہ سنیر نہ وگنیار، یورٕ تہِ برابر، مٔنٛزۍ آسہِ بیر، روٗد آسہِ سٮ۪ٹھاہ پیوٚمُت، دٔچھِنۍ تہِ چھُ زٔمیٖن آبہٕ سۭتۍ، کھووُر تہِ چھُ زٔمیٖن آبہٕ سۭتۍ، مٔنٛزۍ چھِ وَتھ، اَتھ چھِ وَنان أسۍ بیر۔ اپٲری چھُ پکان سید احمد کبیر رفاعی رحمۃ اللہ علیہ۔ اپٲری چھُ پکان، واریاہ بوٗزِو۔ بُتھِ آو ہوٗن۔ ہوٗن تہِ رُکیو، سید احمد کبیر رفاعی تہِ رُکیو۔ سمجھ چھا یِوان؟ اتھ چھِ بیرِ أکِس نفرس ترنس۔ اگر ہوٗن ترِ، تیٚلہِ چھُ سید احمد کبیر رفاعیس آبس منٛز ترُن۔ سمجھ چھا یِوان؟ اگر سید احمد کبیر رفاعی ترِ، تیٚلہِ چھُ ہوٗنِس وسُن کتھ منٛز؟ سید احمد کبیر رفاعی چھُ سونٛچان، ہوٗنٕے بۄن کُن وسہِ ہا، بہٕ پکہٕ ہا برونٛٹھ۔ از قۄدرت آیہِ ہوٗنِس زبان۔ دوٚپُس، ہوٗنۍ حضرت، ژٕے کیٛازِ وسکھ نہٕ بۄن؟ مےٚ ترٛاوکھ جاے تہٕ بہٕ نیرٕ، ادٕ ترکھ ژٕ۔ سمجھ چھا یِوان؟ سید احمد کبیر رفاعین ووٚننس واپس، دوٚپنس، ہے، ژٕ چھُکھ ہوٗن، بہٕ چھُس اِنسان، ژےٚ تہٕ مےٚ منٛز چھِ فرق۔ ہوٗنۍ دوٚپُس، کیٛاہ؟ دوٚپنس، بہٕ چھُس اِنسان، بہٕ چھُس مُکلف، یعنی مےٚ چھِ شریعت کٮ۪ن احکامن پٮ۪ٹھ عمل کرٕنۍ۔ مےٚ چھُس پابند شریعت کٮ۪ن احکامن۔ ژٕ چھُکھ نہٕ احکامن پابند۔ اگر بہٕ بۄن وسہٕ یتھ آبس منٛز، اتہِ چھنہٕ پتہ گندگی چھا، ناپٲکی چھا، مےٚ گژھن پلو گندٕ۔ مےٚ چھِ نماز پرٕنۍ، یِم گژھن ناپاک، یِم لگن نہٕ پتہٕ چھلنہٕ بغٲر۔ عبادت کرنہٕ ہٮ۪کو نہٕ یِمن منٛز کٔرِتھ توٚتام کہِ یوٚتام نہٕ یِم پاک کرہو۔ ییٚتہِ چھُو جواب، بوٗزِو ہوٗنۍ کیٛاہ ووٚنُس۔ ہوٗنۍ دوٚپُس، حضرت، پوٚز ووٚنُتھ، غلط چھُنہٕ۔ کتھا بوٗزِو۔ دوٚپنس، پوٚز حض ووٚنُتھ، غلط ووٚنُتھ نہٕ، مگر بہٕ پرٛژھے کتھ۔ أمۍ فرمونس، کیٛاہ؟ ہوٗنۍ دوٚپُس، اگر پلو ناپاک گژھنَے، پاک ہٮ۪کہٕ ہاکھ نا کٔرِتھ؟ پاک؟ أمۍ دوٚپُس سید احمد کبیر رفاعین، اوا، پاک ہٮ۪کو کٔرِتھ، آب چھُ استعمال کرُن وغیرہ وغیرہ۔ ہوٗنۍ دوٚپُس، تیٚلہِ وَس بۄن، مےٚ ترٛاو جاے۔ پَلو گژھنَے ناپاک، یِم یِن چھلنہٕ تہٕ پاک کرنہٕ۔ اگر دِلس منٛز یہِ خیال ووٚتھُے، بہٕ چھُس ہوٗنۍ سٕنٛدِ نِشہِ بہتر، تَمے ترٛٲو مےٚ ہوٗنۍ جاے۔ دِل گژھی ناپاک، یہِ کُس چھَلی پَتہٕ؟ سہل چھا معنی زانُن؟ لولہٕ موٚت۔ تُہۍ کیٛازِ نہٕ ونان؟ لولہٕ موٚت۔ شمس موٚت چھُ یی ونان، دپان، سہل چھا معنی زانُن، تہِ زانن گاٹہٕ ٲلۍ۔ یہِ چھا سہل اتہِ؟ تٔمۍ ووٚن بدلس پٮ۪ٹھ۔ سید احمد کبیر رفاعین فرمو ہوٗنِس، بے شک أتھی تھوٚوُن دِلس منٛز یہِ کھٔنِتھ، ہوٗنٕے چھُ میانہِ نِش بہتر۔ پانہٕ ووٚتھ کتھ منٛز؟ ترٛٲوُن ہوٗنِس۔ رۄبن کوٚرنس الہام، سید احمد کبیر رفاعیس۔ فرمونس، یِم مےٚ وُنیُک تام علماہن علوم چھِ دِتمٕتۍ، علم حض۔ اے کبیر رفاعی، میانہِ بندا، یہِ خیال کرُن ہوٗن چھُ میانہِ نِش بہتر۔ از دیُتمے سُہ علم یُس مےٚ وُنیُک تام کٲنٛسہِ چھُ دیُتمُت۔ یُس نہٕ مےٚ وُنیُک تام۔ وۄنۍ کرِ کانٛہہ، تتھ چھِنہ ونان سُہ، ہا زٲہِدا ارمان روٗدُم، کٕٹھ کڑنہٕ روٚس کرہکھ زانٛہہ کتھا۔ واس پنٕنۍ راوٕرٲوٕتھ أسۍ چھِ مٔتۍ، اسہِ کیٛاہ سنا۔ زٲہِد سٕنٛز کٲم چھِ، ییٚلہِ زٲہِد بوزِ نا میون واز، سُہ نیرِ صُبحٲے کاندٕروانس پٮ۪ٹھ وَنہِ پَپٲرۍ، یا یِتھ پٲٹھۍ ووٚننَے نا، یِتھ پٲٹھۍ ووٚننَے نا۔ یِہوٚے گوٚو ہا زٲہِدا ارمان روٗدُم، کٕٹھ کڑنہٕ روٚس کرہاکھ نا زانٛہہ کتھا۔ ادٕ وٲنٛس پنٕنۍ راوٕرٲوٕتھ أسۍ چھِ مٔتۍ، اسہِ کیٛاہ سنا۔ موٚت چھُنہٕ کٕٹھ کڑان۔ کٕٹھ چھُ یِہوٚے کڑان۔ او، أمِس گوٚو نہٕ کٕٹھو بغٲر نیرِ أمِس نِش کِہیٖنۍ۔ تٔمے ووٚن جانباز صٲبن تہِ، دوٚپُن، زٲہِدس تہٕ عاشقس چھےٚ بس اَکٕے فرق۔ زٲہِد چھُ قطرٕ باپتھ کریشان، عاشق چھُ نٹیو وٲے چمان۔ ژھوٚر عٲلِم کیٛاہ؟ اتھ ووٚن میٲنۍ میٖر صٲبن، بہٕ چھُس نہٕ ہنٛگہٕ منٛگہٕ یِم کلام ونان، أکِس کلامس پٮ۪ٹھ پرو بہٕ ترٛٮ۪ن ترٛٮ۪ن ژۄن ژۄن گنٹن واز۔ قرآن حدیث۔ باخۄدا۔ میٖر صٲبن دوٚپ، دوٚپُن، یہِ نو علمُک گژھی ژےٚ پاو۔ مےٚ وارٕ ووٚنمَے ژےٚ تس تھاو۔ علم چھُے بار بردوش، یہِ نو بے کس ژےٚ ماری۔ ہورٕ ووٚتھ مولانا یہِ روٗم، دوٚپُن، علم را بر دل زنی یارے بود، علم را بر تن زنی مارے بود۔ دوٚپُن، اگر علم روٗدُے تنہِ پٮ۪ٹھٕے، علم روٗدُے زبٲنۍ پٮ۪ٹھٕے، علم روٗدُے دٮ۪ماغس منٛزٕے، اندر توٚرُے نہٕ امیُک اثر کینٛہہ، تیٚلہِ بنی یِہوٚے علم سۄرُپھ۔ یِہوٚے کری ختم۔ اگر علم اندر توٚرُے، تیٚلہِ بنی یِہوٚے علم یار۔ کیٛاہ بنی، کیٛاہ بنی؟ سید احمد کبیر رفاعین کیٛاہ ووٚن؟ ہوٗن چھُ میانہِ نِش۔ وۄنۍ کڑِ کانٛہہ کٕٹھ، ہے، اِنسان سُنٛد نِش چھُ بہتر ہوٗن، ہے، أمِس مولوی صٲبَس کیٛاہ گوٚو؟ ہے، یِم چھِ کٲکۍ آسان بدل۔ یِمن نہٕ آسان دیٖن پتہ، یِمن چھِ بس آسان پنٕنۍ تکبرٕچ پتہ۔ جواب تھٲیِو بوٗزِتھ، جواب تھٲیِو بوٗزِتھ۔ اکھ اِنسان چھُ، اکھ، یہِ گوٚو جہنمس۔ یہِ کتھ گوٚو؟ بیٚیہِ چھُ اکھ ہوٗن، أمِس چھُنہٕ خداے ناراضٕے ہوٗنِس۔ وَن، ہُہ اِنسان گژھِ بہتر أمِس ہوٗنہِ نِش کِنہٕ یہِ ہوٗن گژھِ أمِس اِنسان نِش بہتر؟ أمِس اِنسانس نِش گژھِ نا؟ تَمی گژھِ تھاوُن دِلس منٛز کھٔنِتھ، دَپُن گژھِ، ہو، بہٕ چھُس وُنہِ دُنیا منٛز نیرنَے۔ خۄدا بچٲیِن، بہٕ زن موٗدُس نہٕ ایٖمانس پٮ۪ٹھ، خۄدا بچٲیِن۔ یا بہٕ زن موٗدُس ایٖمانس پٮ۪ٹھ تہِ، مےٚ زن گوٚو نہٕ خۄداے رٲضۍ، مےٚ زن دیُت خۄدایَن سزا، تیٚلہِ چھُنہ یہِ ہوٗن میانہِ نِش بہتر؟ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ سمجھ چھا یِوان؟ اس لیے تکبر ندارد۔ تکبر ندارد۔ تکبرس چھنہٕ جاے دِنۍ۔ مےٚ ؤنِو تُہۍ اوترٕ کۄلبُگہٕ یا گاندربل، اکھ گوٚو کِبر، کیٛاہ گوٚو؟ بیٛاکھ گوٚو تکبر۔ اتھ چھِ معموٗلی فرق۔ اِنسانس چھُ تورے دیُتمُت خۄدایَن۔ چشم، جسم، مول موج، یہِ کٔمۍ دیُت؟ یہِ چھا انسان پننہِ پسند پٮ۪ٹھ چُنان کِنہٕ یہِ چھُ خداے سٕنٛز پسند؟ مول موج کُس دِوان؟ خاندان کُس دِوان؟ جسم کُس دِوان؟ یِتھے پٲٹھۍ نکاح کُس دِوان؟ تھٲیزیو لیٖکھِتھ، لیٖکھِتھ تھٲیزیو۔ اگر کائنات گژھِ نا اَکہِ سایڈٕ، تکبر چھُ سُہ اکھ عٲب یُس اکھ ذرہ برابر کرٮ۪س تباہ تہٕ برباد۔ اور تکبر چھُ سُہ اکھ عٲب، یہِ چھُ زیادٕ آسان پٔرمٕتِس تہٕ لیکھمٕتسٕے۔ تَمے چھُ اَمہِ نِش زیادٕ بچُن۔ سُہ چھُنہ دَپان، "مےٚ چھُ پوٚرمُت، مےٚ چھُ پوٚرمُت، مےٚ چھُ پوٚرمُت۔" پٔرمٕتِس لیکھمٕتِس گوٚو زیادٕ، عبادت گُزارس گوٚو تَمہِ کھۄتہٕ زیادٕ۔ ییٚمِس وۄنۍ کمٲیِتھ آسہِ نا کینٛہہ، وظٲیِف وغیرہ، تٔمِس گوٚو تَمہِ کھۄتہٕ زیادٕ۔ سمجھ چھا یِوان؟ آ، مگر یُس کھاروان کھوٚت، تَتہِ چھُ گۄڈٕ یِوان مِٹاونہٕ یِہوٚے۔ بہٕ چھُس اَکہِ دۄہ لُکَس 200 منٛز بِہِتھ، تختہٕ پٮ۪ٹھ چھُ بُزرگ وَنان، بہٕ کیٛاہ وَنہٕ تۄہہِ تِژھ کَتھ، سٲری چھِ مےٚ وٕچھان۔ أمۍ کیٛاہ کوٚرمُت؟ أمۍ چھےٚ یہِ غلطی کٔرمٕژ؟ بہٕ چھُس ژھۄپہٕ کٔرِتھ۔ مٔنٛزۍ کیٛاہ وَنان؟ چھا سمجھ یِوان؟ تو یہِ چھُ یِژٕے ہِش کتھا، حضرت خدیجہس اوس تکلیف۔ حضوٗرو نیوٗ تشریف، حضرت خدیجہن دوٚپ، "دگ حض چھم زیادٕ۔" فرمونس، "نہ بلکھ نہ بچکھ۔" یِژٕے گٔے کتھ، نہ بلکھ۔ علماء چھِنہ علماء، مےٚ ووٚن تۄہہِ یَوٕ تہِ، یِم چھِ انجینئر آسان۔ یِتھ پٲٹھۍ انجینئر چھُ زٔمیٖن کہِ شِکمہٕ منٛز سۄن کڑان، یِتھے پٲٹھۍ چھُ عٲلِم قرآن سُنت منٛز مسلہٕ کڑان۔ علماء دوٚپ، ہیو نبی اوس کٲفرن خبر ہٮ۪وان۔ نبی اوس کٲفرن۔ حضرت خدیجہ چھِ نبی سٕنٛز یِژھ رفیقہ، ییٚمِس خداین سلام سوٗز۔ چھُنہ حدیثس منٛز؟ جبریل امینس اَتھِ تہِ، جبریل امینن تہِ کٔر سلام۔ تہٕ سۄے خدیجہ کرٕنۍ عرض، مےٚ حض چھِ دگ، نبی چھُس فرماوان، نہ بلکھ نہ بچکھ۔ علماء دپان، اصلی اوس حضرت خدیجہس نزدیٖک دُنیا منٛز نیرُن۔ ٹائم اوس ووتمُت۔ حضوٗرو ترٲو جنت کِس تتھ درجس کُن نظر یُس أمِس خداین اوس تھوومُت۔ عمل ٲس أمِس ییٖژاہ، یہِ ٲس یوٚتام وٲژمٕژ عملہِ سۭتۍ۔ درجہٕ چھُ ییٚتٮ۪ن۔ وۄنۍ چھُ أمِس وُنۍ دُنیا منٛز نیرُن، وۄنۍ کس عمل کرِ تہٕ یہِ واتہِ یوٚتام؟ کتھ سمجھو؟ علماء دپان، نبی سٕنٛدِ یہِ فرماونہٕ سۭتۍ نہ بلکھ، امہِ سۭتۍ پھُٹ تٔمِس دِل، بۄنہٕ پھُٹ دِل تہٕ ہیٚر گوٚو درجہٕ برابر۔ یہِ تگہِ نہٕ عٲلمس، یہِ چھُ تگان مٔتِس۔ تٔمِس چھُ آسان گاش، یہِ کُس چھُ، یہِ کتہِ آو، ییٚمِس کیٛاہ تہٕ ییٚمِس کوٚت چھُ گژھُن۔ سُہ چھُ اصلس کران علاج۔ تٔمِس چھُ آسان اصلُک گاش۔ سُے گوٚو صوٗفی مشرب۔ صوٗفی مشرب چھُنہٕ باقٕے کِہیٖنۍ۔ یہِ چھُنہٕ ٹیرورزم، یہِ چھُنہٕ ریڈیکلزم، یہِ چھُنہٕ ایکسٹریمزم، یہِ چھُنہٕ کانٛہہ نوٚو چیٖز۔ یہِ چھُ، مےٚ ووٚن تۄہہِ، ییٚمہِ دۄہ اَسہِ اَتہِ آسہِ کرٛش پورِ اِنشاءاللہ، تَمہِ دۄہ کَرٕ بہٕ تۄہہِ بیان۔ تفسیٖری ٹرمینالجی آیہِ پتہٕ، گۄڈٕ آیہِ تصوف ٹرمینالجی۔ مفسر ناو آو پتہٕ، گۄڈٕ چھُ آمُت کٲیناتس منٛز صوٗفی ناو۔ سمجھ آوا؟ ییٚمِس اسہِ منٛز مُرشِد چھُ مردِ حق، تٔمِس پوشنٲیِن۔ ییٚمِس نہٕ چھُ، تٔمِس دِیِن طلب۔ طلب دینس، طلب دینس۔ اسہِ سارنٕے جوانن، بہٕ تہِ چھُس جوانٕے، بہٕ تہِ چھُس تۄہی منٛز، بہٕ چھُس نہٕ تۄہہِ نٮ۪بر کینٛہہ۔ بہٕ چھُس نہٕ قطب تہٕ غوث تہٕ ابدال تہٕ عٲلِم تہٕ فٲضِل تہٕ عٲمِل کینٛہہ۔ بہٕ چھُس تۄہی منٛز اکھ جوان۔ دپُس، پروردگارا، اسہِ سارنٕے جوانن کر کلہٕ پٮ۪ٹھ کھۄرَس تام ظٲہِر و باطن منور۔ اسہِ دِ رُت کردار، حیا تہٕ شرم۔ وما علینا الا البلاغ المبین۔ یا نبی۔